کٲم تہِ مۄکلو۔ وۄنۍ وَنو صاحبَس یِم زٕ ترٛےٚ رٮ۪تھ ترٛاو، تِکیٛازِ گَرِ چھےٚ صحیح ضروٗرت، گَرِ چھِ اَنٕنۍ صحیح راشَن تہِ اَنٕنۍ۔ وۄنۍ گژھٕ بہٕ صاحبَس نِش، بہٕ وَنہٕ تٔمِس یِم زٕ ترٛےٚ رٮ۪تھ ترٛاو۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ حظ ٲسۍ تِم زٕ ترٛےٚ رٮ۪تھ ٲسۍ نا ٲسۍ مےٚ، تِم ترٛاو حظ، مےٚ چھےٚ گَرِ صحیح ضروٗرت۔ بہٕ ترٛاوٕ جی پے نمبر۔ لیکھ حظ، 962210۔ ترٛٲیِو حظ یِم ترٛےٚ۔ برابر ترٛٲیِو حظ؟ اَہَن حظ، آ، تِم ترٛٲیِو مےٚ 15,000 رۄپیہِ۔ شُکریہ، شُکریہ۔ تہٕ بہٕ کَرے ابوٗ جی یَس فون، بہٕ وَنَے تٔمِس پونٛسہٕ آیے، أمۍ مٲلکَن ترٛایے تہٕ وۄنۍ وٕچھو تٔمِس آسان آمٕتۍ۔ کیٛاہ چھُ مےٚ نیٚچوٗ کَران فون؟ آ، ہیلو۔ ہیلو ابوٗ جی، آ۔ آ، وَن سا گوٚبُر۔ مٲلکَن ہا ترٛایے پونٛسہٕ، آ، ژٕ وٕچھ تِم آیا۔ کینٛہہ نہ چھُنہٕ گوٚبرا، تَلہٕ بہٕ دِمہٕ نظر، کینٛہہ چھُنہٕ، بہٕ وٕچھِ۔ تیٚلہِ اگر ٲسی نا آمٕتۍ، تیٚلہِ گٔژھۍ زِ بینکَس پٮ۪ٹھ تہٕ تِم کٔڑۍ زِ، ٹھیٖک چھا؟ بینکَس پٮ۪ٹھ تہِ چھا گژھُن؟ کینٛہہ چھُنہٕ، بہٕ دِمہٕ تَتھ نظر، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ گوٚبُر، وۄنۍ صُبحَس کامہِ سۭتۍ گژھو۔ اچھا، اچھا۔ شُکُر خۄدایَس کُن، صاحبَن تہِ ترٛٲے وقتَس پٮ۪ٹھ پونٛسہٕ، تِکیٛازِ گَرِ ٲس صحیح ضروٗرت۔ عُبید صٲب گٔیو یوٚتھَس، خبر یہِ کیٛازِ آو نہٕ وُنہِ، ژیٖرے گوٚو۔ عُبید صٲب، أنِتھ نا کاکد ژےٚ کِہیٖنۍ سکوٗٹی ہِنٛز؟ نہ، تٔمۍ ہا ووٚنُے گۄڈٕ ترٛاوٕنۍ 15,000، اَدٕ دِمَے بہٕ۔ ژےٚ ووٚنُتھ تَمہِ ساتہٕ کینٛہہ چھُنہٕ، یہِ دِیہِ، اگر أمِس 10، 20 ساس روزان بقایا، یہِ دِیہِ کاکد۔ وٕنکٮ۪س کیٛازِ چھُ یہِ کران؟ بہٕ ہا چھُس مٲنِتھ سُہ اوس رِشتہٕ دار، مگر تٔمِس ہا روٗد نہٕ وٕنکٮ۪ن کینٛہہ لحاظٕے۔ تٔمِس وَنیو مےٚ، یِم چھِ 15,000، ژٕ دِ کاکد، دوٚپمَس، یہِ دِیہِ پانَے۔ تٔمۍ مون نہٕ اَنٛد ہٮ۪تھ کِہیٖنۍ۔ وۄنۍ کر ژٕے کینٛہہ تہٕ۔ وٕنکٮ۪س نہ چھِم نہٕ کِہیٖنۍ، وۄنۍ ہا کَرو کینٛہہ جُگاڑ، اگر بَنے کُنہِ جایہِ تہِ وٕچھو۔ وَلہ کینٛہہ نہ چھُ، یہِ چھِ آمتُے زِندگی منٛز یِم سفر۔ پَتہٕ ترٛاوَتھ اَپٲری گَرِ تہِ، وۄنۍ کَتہِ تھاوَو ژٕ ییٚتہِ؟ 15,000؟ ہے، عُبید صٲبا، یوکُن وٕچھ، یوکُن وٕچھ گۄڈٕ واپس۔ کیٛاہ رووُے؟ یہِ کیٛاہ تام لاٹری لٔج 15,000، سۄ ترٛٲے کٔمۍ تام؟ مےٚ چھُ تران سمجھی یِم کَپٲرۍ آے، مےٚ چھِ اَتھٕ تھر تھر دِژٕن دٲرِتھ، یِم کَپٲرۍ آے؟ ہے، مےٚ باسان، یِم چھِ خبر کٔمِس گٔمٕتۍ الگٲب۔ ہے، وَلہٕ الگٲب اگر کٲنٛسہِ گٔے، مےٚ کیٛاہ تَتھ سۭتۍ، مےٚ ترٛاو پَنٕنۍ۔ اَتھ وٕچھ توتہِ کر کینٛہہ، مےٚ کیٛاہ؟ کٲنٛسہِ فون وَناوٕے، تیٚلہِ ییٚمہِ سٕنٛدِ آسَن، تٔمۍ سٕنٛدِ آسَن، مےٚ کیٛاہ کَرِ؟ وَلہٕ وۄنۍ سُہ چھُے پانَس تام، تَمہِ بہٕ نیرٕ، ہاں؟ وَلہٕ ٹھیٖک۔ وَنان بیکلٲزی، بہٕ کیٛاہ واپَس دِمَس؟ یِم آے اورَے، زَن کٔر مےٚ ژوٗر، یِم آے پانَے۔ کیٛاہ حاجتہ درٛاے فِلحال، فِلحال دِمہٕ بہٕ أمِس بایکہِ وٲلِس، بایِک گژھِ پنٛنہِ ناوٕچ، بہٕ روزٕ خۄش تام۔ اوٚبجِیَن تہِ کوٚر نہٕ فون کِہیٖنۍ، بہٕ کَرَے تٔمِس وۄنۍ یورَے فون، بہٕ وَنَس تِم پونٛسہٕ کَڑِ اَتھٕ۔ ہیلو اوٚبجِیا۔ ہیلو، وَن سا نِیاز صٲبا۔ ہے، یِم ہُم پونٛسہٕ ترٛایے نا، تِم کَڑیتھ ژےٚ؟ آ، بہٕ گٔیَس بینکَس پٮ۪ٹھ۔ مگر تَتہِ چھِنہٕ پونٛسَے وٲتۍمٕتۍ، تَتہِ چھِ ہاوان یَتھ چھِنہٕ کِہیٖنۍ منٛز اٮ۪کاوُنٛٹَس۔ کیٛاہ؟ آ۔ مگر تٔمۍ ہا ترٛٲے تہٕ۔ نہ، نہ، یِمو دیُت پاس بُک تہٕ دوٚپُکھ، یَتھ چھِنہٕ کِہیٖنۍ منٛز۔ وَلہ، بہٕ وَنَے، گژھَے تٔمۍ سٕے نِش، ہا؟ بہٕ وَنَس بیٚیہِ، تِم چھِنہٕ وٲتۍمٕتی۔ ٹھیٖک چھا؟ ژٕ کر کٲم، ژٕ دِ تٔمۍ سٕے نِش نظر بیٚیہِ، دَپَس مےٚ آیہِ نہٕ یِم پونٛسہٕ کِہیٖنۍ۔ اَدٕ، اَدٕ، بہٕ گژھٕ ییٚکیٛاہ تٔمۍ سٕے نِش، پیٛار۔ صاحبَس چھُ فون کران، وَلہٕ پیٛارو سا، یا یی یُکنُے تیٚلہِ۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ نہ حظ وٲتی نہٕ تِم پونٛسہٕ، تُہۍ دِیِو نظر، تۄہہِ کَتھ نمبرَس ترٛٲیِو؟ یِہوٚے نمبر چھُنا 962210؟ نہ حظ، یہِ چھِیی نہٕ۔ مگر تۄہہِ دیُتوٕ یِہوٚے نمبر۔ 01 اوس اَتہِ حظ۔ نہ حظ، یہِ چھِ پَنٕنۍ غلطی تۄہہِ، مگر مےٚ ترٛٲے أتھۍ۔ تُہۍ کٔرِو وۄنۍ أمِس فون، وٕچھِو اگر ترٛٲے نہٕ واپَس، اَتھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ وَلہٕ حظ، ٹھیٖک چھُ، تیٚلہِ کَرو تٔمۍ سٕے فون، اَہَن حظ، ٹھیٖک چھا؟ کٔرِو تُہۍ فون۔ مٲلکَن دیُت نمبر، دوٚپُن، ییٚتھۍ نمبرَس چھِ تِم پونٛسہٕ گٔمٕتۍ، وۄنۍ کَرٕ بہٕ تٔمِس فون۔ وَلہٕ، وُنہِ آے نہٕ پونٛسہٕ تہِ کِہیٖنۍ تہِ فون اَتھ پٮ۪ٹھٕ، یہِ آسہِ أمۍ سٕے گٔمٕتۍ اَدلہِ بدل، أمِس کَرٕ بہٕ فون وٕنکٮ۪ن۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ اَتھ نمبرَس حظ ٲسۍ رۄپیہِ 15,000 آمٕتۍ، یِم حظ ٲسۍ الگوب گٔمٕتۍ مٲلکَس، تٔمِس ٲسۍ مےٚ ترٛاوٕنۍ تہٕ تٔمِس گوٚو زٕ ڈِجِٹ گٔیے تٔمِس غلط۔ مےٚ نہ حظ آے نہٕ پونٛسہٕ کِہیٖنۍ۔ تِم ترٛٲیِو حظ وۄنۍ واپَس، تِکیٛازِ گَرِچ پریشٲنی چھِ صحیح۔ وَلہٕ حظ، ییٚلہِ یِن پونٛسہٕ، تیٚلہِ ترٛاوٕ بہٕ واپسٕے۔ یِم حظ ترٛٲیزیو تیٚلہِ وُنۍ، اگر وٲتمٕتۍ آسنو، ٹھیٖک چھِ حظ؟ اَدٕ سا۔ پونٛسہٕ ترٛاونَے واپَس۔ تہٕ پَنٕنۍ مجبوٗری ترٛاو، ژٕ کُس تہٕ بہٕ کُس۔ بیٚہہ کر آرام۔ کاکد تہِ دِتۍ تٔمۍ، سکوٗٹی تہِ گٔے پننہِ ناوٕ۔ وۄنۍ ییٚمہِ سٕنٛدۍ ٲسۍ 20,000، تٔمۍ سٕنٛدۍ مےٚ آے پانٛژھ بکار۔ آ، سکوٗٹی تانۍ کہِ بہٕ اَژَے اَندَر۔ اگرے ہُمِس راتھ کِس نمبرَس فون، أمِس پونٛسہٕ ٲسۍ گٔمٕتۍ۔ مےٚ کوٚر بیٚیہِ فون، أمِس کُس تَپھ چھُ ووٚتھمُت۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ راتھ دۄہ حظ گوٚو تَتھ، وُنہِ آیی نہٕ تِم پونٛسہٕ۔ ییٚلہِ نہٕ آیی تہِ ترٛاوَے کیٛاہ بہٕ؟ مےٚ نہ آیی نہٕ پونٛسہٕ کینٛہہ۔ ہے، کیٛازِ چھِو تُہۍ وَنان؟ تِم چھِ تۄہہِ، تُہٕنٛدسٕے نمبرَس آمٕتۍ۔ ہے، مگر ژٕ چھُکھ پاگل اِنسان، دوٚپُے نا مےٚ نہ آیی نہٕ پونٛسہٕ۔ مےٚ حظ دِژ راتھ بینکَس پٮ۪ٹھ نظر، تِمو ووٚن تِم چھِ أتھۍ نمبرَس گٔمٕتۍ۔ واللہ حظ، اَتھ چھُ پگاہ رۄبَس نِش جواب دیُن۔ تَتہِ کیٛاہ جواب دِیِو تُہۍ رۄبَس؟ کیٛازِ تَتہِ وَنَکھ ژٕ اللہ تعالیٰ ہَس، مےٚ کھیوٚو غریٖب سُنٛد اَتھ تی حظ۔ ہے، وَلہ حِساب چھُ مےٚ تَتہِ دیُن، ژےٚ کیٛاہ تَتھ سۭتۍ؟ اگر آمٕتۍ تہِ آسن، بہٕ دِمَے نہٕ کینٛہہ، نیر بیٚہہ۔ یا وَلہٕ میون تہِ چھُ خۄداے، سُہ ہیوٚو تَتہِ پانَے تَتہِ حِساب۔ تۄہہِ کوٚروٕ غریٖبَس سۭتۍ ظُلُم، سُہ کَریو تۄہہِ سۭتۍ ظُلُم۔ یا تُلہٕ بِہِو ہتا، بِہِو أتھی، کَرٕ ژھۄپہٕ۔ وَلہٕ حظ بِہِو حظ وۄنۍ۔ ہتا مےٚ کیٛاہ پونٛسہٕ آے، تِم کٔرۍ مےٚ خرٕچ تہِ تام، وۄنۍ دِنَے ژےٚ پونٛسہٕ۔ کَر آرامہ کُنہِ جایہِ بیٚہہ۔ پَیی چھَنہٕ خبر کُس ظٲلِم اوس، أمۍ کھیوٚو غریٖب سُنٛد حق، أمۍ سُنٛد فٲصلہٕ کَران خۄداے۔ وَلہٕ مےٚ گوٚو چکرس حظ۔ بھاے، یہِ کوٚت گٔے؟ اَلے، اوٚتام ییٚتہِ یورے آیوس۔ مےٚ نہ تران سمجھے، بھاے، یہِ کوٚت گٔے؟ سۄ ٲس نا ییٚتھی، ییٚتھی تھٲو نا مےٚ وۄنۍ کونٛسہٕ تہِ نہ چندس کِہیٖنۍ۔ مگر اورٕ آسہِ ییٚتھی، یُتھُے بہٕ اورٕ آیوس نا ژےٚ نِش۔ سۄ آیہِ وَنان بہٕ بایکہِ أنی خبر کیٛاہ۔ خبر کۄس شہمت آیہِ ؤلِتھ، وَلہٕ خبر کیٛاہ کوٚر مےٚ تہِ تٔتھۍ آیہِ یہِ شہمت۔ یہِ نہ چھَنہٕ شہمت، یہِ کھیوٚوُتھ نا ژےٚ ہُمِس غریٖب سُنٛد حق۔ یہِ کوٚرُے ژےٚ خۄدایَن اَتھ اَمہِ کُے یہِ۔ اَدٕ کیٛاہ پوٚز ہا چھُ کٕنان، یا گوٚو تَمے سۭتۍ۔ مےٚ چھُ خبر کیٛاہ وۄنۍ گژھان، وۄنۍ کَتہِ اَنہٕ بہٕ پونٛسہٕ تہِ بہٕ کَتہِ اَنہٕ بیٚیہِ۔ ژےٚ وَنیو نا مےٚ ترٛاومَس واپَس، یِم آسہِ کٲنٛسہِ غریٖب سٕنٛدۍ پونٛسہٕ۔ رۄپیَس 15,000 موٗجوٗب کوٚرُتھ ژےٚ پنٛنِس رۄپیہِ لَچھَس نۄقصان اَتھ۔ غلطی ہا گٔے مٲنِتھ ہا چھُس وٕنکیٚس۔ وۄنۍ پَشتاوَکھ مگر وقت چھُے گوٚمُت۔ وۄنۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تٔمۍ سۭتۍ تِم 15,000 دِتھ، نہ ہٮ۪کہٕ بہٕ رۄپیہِ لَچھ واپَس أنِتھ۔ وَنیومَے تَمہِ ساتہٕ، ییٚلہِ نہٕ مون نہٕ، ژٕ آوُکھ تَمہِ ساتہٕ جہالتَس لاینہٕ، ژےٚ باسے رۄپیَس 15,000 خبر کیٛاہ۔ مقصد چھُ یُتُے اَتھ کہِ غریٖب سُنٛد حق گوٚژھ نہٕ زٕہٕنۍ کھیوٚن، تِکیٛازِ اَتھ چھُ پٮ۪وان پگاہ اللہ تعالیٰ ہَس نِش جواب دیُن۔ باقی اگر تۄہہِ سٲنۍ ویٖڈیو پسنٛد آسنو یِوان، تیٚلہِ کٔرۍزیو فالو، سبسکرایب ضروٗر۔ باقی السلام علیکم۔